بسم اللہ الرحمن الرحیم۔ درجہ ہفتم، مضمون اردو، اور ہمارا موضوع ہے بھلے اور برے کی پہچان۔ راتھ وُچھ اَسہِ کہِ گۄڈٕنیتھ کہِ یُس ہسا نیک اِنسان آسان چھُ، أمۍ سٕنٛز مِثال چھِ تِتھَے کٔنۍ یِتھ کٔنۍ چندن اکھ لٔکٕر چھُ، یُس خوشبوٗدار چھُ آسان۔ اگرچہِ تَتھ لٔکٕر چھِ گژھان، لٔکرِ ژَٹنہٕ خٲطرٕ چھُ گژھان قہر، مگر سُہ چھُ تَمیُک یُس یہِ ژَٹنُک یہِ حِصہٕ چھُ آسان، تَتھ سُہ کَمہِ سۭتۍ؟ خوشبوٗ سۭتۍ بَران۔ دَپان یِتھَے کٔنۍ ہسا یُس اکھ نیک اِنسان آسان چھُ، سُہ ہسا چھُ اَمی قٕسمُک آسان کہِ تٔمِس ہسا چھُ سادٕ مِزاج آسُن، یہِ خۄدایَن دیُتمُت آسٮ۪س، تَتھ پٮ۪ٹھ چھُ خۄش آسان۔ سُہ چھُ لوٗکَن سۭتۍ محبت تہٕ شفقت سان پیش یِوان، تہٕ کٲنٛسہِ سۭتۍ چھُنہٕ دُشمنی تھاوان، حِرص، لالٕچ، یِمَن چیٖزَن ہُنٛد چھُنہٕ تٔمِس ہوا تہِ آسان لوٚگمُت کینٛہہ، بُغض چھُنہٕ تٔمِس منٛز آسان کینٛہہ، حسد چھُنہٕ تٔمِس منٛز آسان کینٛہہ۔ سُہ چھُ بیٚیَن واریاہ ریسپیکٹ کران، تہٕ بیٚیہِ ہسا چھُ سُہ دوٚیمٮ۪ن چھُنہٕ تٔمۍ سٕنٛدِ سۭتۍ کانٛہہ اِزا واتان کینٛہہ۔ یہِ اوس اکھ اصل اِنسان تٔمۍ سٕنٛز۔ وۄنۍ چھُ اَسہِ آز پَرُن کہِ اَمیُک دوٚیِم حِصہٕ، یُس بُرٕ اِنسان آسہِ۔ اگر تم برے آدمی کا بھی کچھ ذکر سنو، اگر ہسا تُہۍ بوٗزِو بُرٕ اِنسان سُنٛد تہِ کینٛہہ ذِکِر، اگر تُہۍ تٔمۍ سُنٛد تہِ بوٗزِو، کبھی تم بھول کر بھی اس کی صحبت میں نہ بیٹھو۔ یُس بُرٕ اِنسان آسہِ، زانٛہہ گژھِ نہٕ مٔشِتھ پٲٹھۍ تہِ تٔمۍ سٕنٛدِس صحبتس منٛز بِہُن۔ ان سے تم کو ہمیشہ تکلیف ہی، کیازِ یُس بُرٕ اِنسان آسہِ، سُہ چھُ ہمیشہ تکلیٖفٕے واتناوان۔ ان کے دل میں حسد کی آگ روشن رہتی ہے، تِمن چھِ دِلس منٛز بیٚین ہُنٛد حسد آسان کہِ خۄدایا، أمِس چھِ یہِ نعمت دِژمٕژ، أمِس گٔژھ نہٕ یہِ آسٕنۍ دِژمٕژ۔ جب وہ کسی کی غیبت سنتے ہیں، یُتھُے تِمن برونٛہہ کنہِ کٲنٛسہِ ہٕنٛز غٲبت یی کرنہٕ، تو ایسے خوش ہوتے ہیں، تِم چھِ یِتھ کٔنۍ خۄش گژھان، گویا ان کے ہاتھ قارون کا خزانہ لگا، زن تہِ آو تِمن اتھس منٛز قارون سُنٛد خزانہٕ۔ یہِ چھُ اکھ، مان ژٕ، محاورٕ اکھ اردو پٲٹھۍ، چوٗنٛکہِ قارون اوس واریاہ أمیٖر، اس لیے چھُ قارون سٕنٛدۍ یِم خزانہٕ، تِم چھِ مشہوٗر، دَپان اوٗنٹَن پٮ۪ٹھ ٲسۍ، 100 اوٗنٹَس پٮ۪ٹھ ٲسۍ کُنٛزٕ پَکناوان۔ تہٕ یِتھَے کٔنۍ چھُ تِمَن، یوٗتاہ خۄش چھُ گژھان، یوٗتاہ اگر کٲنٛسہِ اِنسانَس دَپو، "ژےٚ ہسا یِہوٚے قارون سٕنٛز یۄس دولت، ژٕ کوٗتاہ خۄش گژھِ"، تیوٗتاہ چھُ یہِ گژھان۔ جو ان کے ساتھ بھلائی، اگر کانٛہہ یِمَن سۭتۍ اَصٕل سلوٗک کَرِ، اس کے ساتھ وہ برا، یِم چھِس یورٕ بُرٕ سلوٗک کران۔ جھوٹ ہی ان کا لینا اور جھوٹ ہی، اَپُز وَنُن نہٕ کینٛہہ، بلکہِ اُہُنٛد لین دین یُس چھُ، سُہ چھُ اَپزِسٕے سۭتۍ آسان۔ اُہُنٛد کھیوٚن چیوٚن، وۄتھُن بِہُن گوٚو سورُے اَپُز۔ وہ اوروں کو تکلیف دیتے ہیں، بیٚین چھُ یِم تکلیٖف واتناوان۔ ہمسایوں کا مال ہڑپ کرنے کی فکر میں رہتے ہیں۔ یُس ہمسایہِ آسہِ، اگر تٔمِس مال آسہِ، یِمن چھِ آسان یِہوٚے فکر، بہٕ کِتھ کٔنۍ کھٮ۪مہٕ أمِس یہِ۔ اور دوسروں کی غیبت کرتے ہیں، تہٕ دوٚیمٮ۪ن چھُ یِم غٲبت کران۔ جب کسی کی بڑائی یا ترقی سنتے ہیں، یُتھُے یِم بوزان چھِ کٲنٛسہِ ہا میلیو کانٛہہ عروج یا ترقی ہا کٔرٕن یا کُنہِ حسابہٕ گٲڑۍ أنِن، کانٛہہ چیٖز، مکان بناوُن، تو ایسی ٹھنڈی سانس لیتے ہیں جیسے ان کو، یوٗتاہ تُرٕنۍ وۄش چھُ یِم ترٛاوان، زن چھُ آسان یِمن بُخار کھوٚتمُت۔ ان کو سوائے اپنے مطلب کے کچھ اور، یِمن چھُنہٕ پننہِ مطلب وغٲر کِہیٖنۍ لگان اَتھِ، بس یِمن گژھِ صرف پنُن مطلب۔ ماں باپ استاد سب کو ہنسی اڑا، یِم چھِ مٲلِس ماجہِ اُستادس ساروِین آسان مذاق کران۔ کسی کا کہنا نہیں، یِم چھِنہٕ کٲنٛسے ہُنٛد وَنُن بوزان۔ نیک انسان چاند اور سورج کی طرح چمک کر سکھ اور آرام۔ یُس نیک اِنسان چھُ آسان، سُہ چھُ زوٗنہِ ہٕنٛدۍ پٲٹھۍ، آفتابٕکۍ پٲٹھۍ چمکان تہٕ ساروِین سُکھ تہٕ آرام واتان۔ یِتھ کٔنۍ راتھ کہِ زوٗن چھُ نیران، اَسہِ کوٗتاہ مدد چھُ یِوان۔ دۄہلہِ چھُ آفتاب نیران، کوٗتاہ مدد چھُ اَسہِ میلان۔ دنیا میں کوئی عذاب اس کے برابر نہیں کہ دوسروں، دَپان دُنیاہَس منٛز نہ سا چھُنہٕ کانٛہہ تہِ عذاب یوٗتاہ بوٚڑ کہِ یُس ہسا أسۍ یہِ کٲم کرو کہِ اگر أسۍ کٲنٛسہِ دوٚیمِس تکلیٖف واتناوو۔ پیارے بچو، یِتھ کٔنۍ بہٕ تۄہہِ اَمہِ برونٛٹھ تہِ اوسمو وَنان، ییٚلہِ أسۍ کانٛہہ زبان پَران چھِ، آز چھِنہٕ ہُتھ کٔنۍ أسۍ گرٛامر پَران، آز چھِ اَسہِ أتھۍ منٛز پٮ۪وان گرٛامر وٕچھُن کہِ یُس ہسا ییٚلہِ أسۍ یہِ گرٛامر پَران چھِ، زبٲنی یاد کرنہٕ سۭتۍ کیٛاہ فٲیدٕ چھُ اَسہِ؟ اَسہِ چھُنہٕ تَمہِ سۭتۍ تیوٗت فٲیدٕ، یوٗت اَسہِ ییٚمہِ سۭتۍ چھُ کہِ اگر أسۍ سُہ ایپلاے کرو۔ مثال کے طور پر، تۄہہِ چھُ کانٛہہ اسم وٕچھُن، یہِ اسم وٕچھِو تُہۍ، اگر یہِ واحد اوس، اَمیُک جمع لیکھو۔ اگر اَتھ نہٕ یہِ لفظ آسہِ، اَتھ آسہِ کانٛہہ نتہٕ کانٛہہ ضد تہِ، اَمیُک ضد چھُ وٕچھُن۔ اگر مذکر چھُ، مونث کیٛاہ یِیَس؟ ٹھیٖک۔ مثال کے طور پر، ییٚتہِ چھُ اورَے لیکھِتھ بھلے، بھلا گوٚو اَصٕل، اَتھ چھُ اورَے ضد برے۔ ٹھیٖک۔ نیک چھُ، اَتھ یی بد۔ آدمی چھُ آدمیوں، دشمنوں چھُ، أکیٛاہ یہِ چھُ جمع لیکھِتھ، اَتھ چھُ واحد دشمن۔ یِتھَے کٔنۍ چھُو تۄہہِ یِمَن تمام چیٖزَن، مثال خوش چھُ، اَتھ کیٛاہ یی؟ ناخوش۔ ٹھیٖک۔ خوشبو چھُ، اَتھ یی بدبو۔ تمام چیٖز، ہتھوڑوں، ہتھوڑا گوٚو اکھ، ہتھوڑوں گٔے جمع۔ یِتھَے کٔنۍ چھُو تۄہہِ وٕچھِنۍ اَتھ منٛز یِم واحد آسَن، تِمَن لیکھٕنۍ جمع، یِم جمع آسَن، تِمَن لیکھٕنۍ واحد، یِم مذکر آسَن، تِمَن لیکھٕنۍ مونث، یِم مونث آسَن، تِمَن لیکھٕنۍ مذکر۔ تہٕ یِتھَے کٔنۍ لفظ ضد تہِ چھِ وٕچھِنۍ۔ تہٕ بیٚیہِ چھُ وٕچھُن فعل، یُس مےٚ تۄہہِ ووٚنمُت چھُ کلاسَس منٛز آلریڈی، فعل کِتھ کٔنۍ، فعل کُس ہیوٗ چھُ، ٹھیٖک چھُنہ؟ تہٕ یِتھَے کٔنۍ فعل، تِم تہِ چھِ کَڑٕنۍ الگ الگ، بیٚیہِ تٕہٕنٛدۍ میٖنِنٛگ تہِ چھِ کَرٕنۍ یاد۔ یِم مترادفات آسَن، یعنی ہم معنی آسَن، تِم تہِ چھِ اَصٕل پٲٹھۍ کَرٕنۍ یاد۔ یِتھ کٔنۍ پَکو أسۍ اِنشاء اللہ برٛونٛہہ کُن۔ صُبحَس کَرو سوال۔ فی امان۔